بایا، ٹھیٖک ہو بایو؟ اوا، ٹھیٖک ہو، چھُکھو ٹھیٖک؟ ہو، ووٚن مےٚ زُو تُہُنٛد ما آو سون ٹوٗرِ پیٚل۔ ہو، کیٛاہ حظ چھُ کران؟ سون کیٛاہ کرنہِ یی ہا؟ سہلٕے ہا، راتھ خانٛدارنہِ کَلَس، مےٚ دوٚپ آو ما۔ دٔلیٖل کیٛاہ؟ ہتا بہٕ اوسُس راتھ وٕچھان اِنڈیا پاکِستان میچ۔ اچھا۔ اوترٕ خانٛدارنہِ دروازٕ، دوٚپُن، او، مےٚ بوٗز، یہِ تکبُر کرُن چھُ گۄناہ۔ مےٚ دوٚپُس، آ، چھُ گۄناہ۔ دوٚپُن، یہِ وَن تہٕ اَکھ کَتھ، بہٕ چھَس شیٖشَس منٛز پَنُن پان وٕچھان، پَنٕنۍ خوٗبصوٗرتی وٕچھان، مےٚ چھُ گژھان تکبُر، مےٚ تہِ چھا تیٚلہِ گۄناہ؟ مےٚ دوٚپُس، غلط فہمی چھُنہٕ آسان گۄناہ۔ اہن، تٔمۍ دوٚپ، بہٕ ژَلَے مالہِ ہُنٛد۔ مےٚ دوٚپُس، گۄڈٕنِکہِ لَٹہِ کوٚر بیٹسمینَن پنٛنٮ۪ن قدمَن ہُنٛد صحیح استعمال۔ ہے، کیٛاہ چھُکھ وَنان؟ باورا، ژےٚ کٔمۍ دیُتُے نیرنہٕ؟ نیر تہٕ دفعہ۔ بایو۔ وَن، وَن، ٹھیٖک چھُکھا؟ زندگی منٛز ہیٚچھے مےٚ کَتھٕ پانٛژھ شےٚ، مےٚ دوٚپ تۄہہِ تہِ وَنہو۔ پٔزی پٲٹھۍ ہیٚچھتھا؟ اَوا۔ تَلہ بوزناو۔ دُنیاہَس منٛز حظ چھِ سۄ زٔنۍ، یۄس سٲنۍ کَتھ أکسٕے مِنٹَس منٛز چھِ مانان، سۄ گٔے سٲنۍ موج۔ بِلکُل صحیح۔ بیٛاکھ زٔنۍ حظ چھِ سۄ، یۄس 3 مِنٹَن منٛز سٲنۍ کَتھ چھِ مانان، سۄ گٔے سٲنۍ بیٚنہِ۔ پوٚز، پوٚز۔ بیٛاکھ زٔنۍ چھِ سۄ، یۄس 5 مِنٹَن منٛز سٲنۍ کَتھ چھِ مانان، سۄ گٔے سٲنۍ کوٗر۔ بِلکُل صحیح کَتھ۔ سۄ کۄس زٔنۍ چھِ، یۄس نہٕ سٲنۍ کَتھ زٕہٕنۍ چھِ مانان؟ خانداری ہو، بیٚیہِ کۄس؟ ہا، پاگلا، سۄ گٔے سۄ زٔنۍ، یۄس نہٕ بوٗزِتھٕے ہیٚکہِ۔ ہے، کیٛاہ چھُکھ وَنان باورٕ اِنسانا؟ ژےٚ چھُے زَنان سۭتۍ کینٛہہ، ژٕ کَتھ چھُکھ ییٚتہِ وَنان؟ پاگل۔ او سیرانا، مےٚ بوٗز، ژےٚ چھُکھ راتھ کوٚرمُت سکوٗل منٛز اَنٛد ہیوٚتھ۔ ہتا، اَدٕ کیٛاہ، بِستر وِستر ہٮ۪تھ ہا وَٹنٲیِو سورُے ڈیرَے۔ دٔلیٖل؟ ہتا، کیٛاہ وَنَے، راتھ ہا کوٚر سَرَن میٛٲنِس مٲلِس فون، دوٚپنَس، ہے، سکوٗلَس منٛز گژھ سا جلدی جلدی حٲضِر، چٲنۍ نیٚچوۍ ہسا کوٚرمُت چھُ اَتُر ییٚتہِ۔ میون مول ہسا گوٚو حٲضِر توٚت، ووت نا توٚت، دَپان چھُس سَر، دَپان چھُس، ہے، ییٚمِس چھِ أسۍ کینٛہہ مضموٗن وَنان، کُنہِ پٮ۪ٹھ لیکھ مضموٗن، یہِ چھُ یورٕ وَنان اوٗنٹ توٗنٹ، اوٗنٹ توٗنٹ، أمِس کیٛاہ دٔلیٖل چھے؟ میٛٲنۍ مٲلۍ دوٚپنَس، ہو، مےٚ نا چھِنہٕ بھروسَے یِوان، ژٕ کَرناو پرٛٮ۪کٹِکٔلی، بہٕ ہا وٕچھِ برونٛٹھ کَنَے۔ اَدٕ سَرَن دوٚپُن، بوزناو جہازَس پٮ۪ٹھ مضموٗن۔ مےٚ دوٚپُس، سَر، جہاز چھُ ہواہَس منٛز اُڑان، بہٕ اوسُس جہازَس منٛز بِہِتھ، مےٚ حظ آو سُے اوٗنٹ اَتھِ، یُس ریگِستانُک طاقتور جانوَر چھُ، یُس أکِس ہفتَس ہیٚکہِ آبہٕ وَرٲے زِندٕ روٗزِتھ تہٕ ییٚمِس عربٕکۍ لُکھ واریاہ پَسنٛد چھِ کَران۔ ہے، پاگل چھُکھا گوٚمُت؟ اہن، تٔمۍ لگٲو مےٚ تھپڑ پانٛژھ شےٚ۔ دوٚپُن، وۄنۍ پرٛژھے بہٕ سا بیٛاکھ مضموٗن، یُتھ نہٕ اوٗنٹُک ذِکِر کَرٮ۪کھ۔ مےٚ ہا دوٚپُس، بہٕ کَرٕ نہٕ اوٗنٹُک ذِکِر کَنَن تھپھ کٔرِتھ۔ دوٚپُن، وَن روڈَس پٮ۪ٹھ مضموٗن۔ مےٚ دوٚپُس، سَر، روڈ چھِ وَنان سڑکہِ، یَتھ پٮ۪ٹھ گٲڑۍ چھِ چَلان۔ مےٚ دوٚپُس، سَر، بہٕ حظ اوسُس سڑکہِ پٮ۪ٹھ اَکہِ دۄہ تیز گٲڑۍ چَلاوان۔ مےٚ حظ آو سُے اوٗنٹ بٕتھِ، یُس تہٕ ریگِستانُک طاقتور جانوَر چھُ، یُس أکِس ہفتَس ہیٚکہِ آبہٕ وَرٲے زِندٕ روٗزِتھ، ییٚمِس عربٕکۍ لُکھ چھِ واریاہ پَسنٛد کَران۔ ژٕ ہا چھُکھ پاگل۔ مےٚ ہا ووت مول تہِ تَتہِ چوبَن، دوٚپُن، ہے، ژےٚ ژَٹنووُتھ مےٚ نَس۔ دوٚپُن، وۄنۍ پرٛژھے بہٕ پانَے مضموٗن، یُتھ نا اوٗنٹ سٕنٛز ذِکِر کَرٮ۪کھ۔ مےٚ دوٚپُس، نا پاپو، بہٕ نا کَرٕ نہٕ اوٗنٹ سٕنٛز ذِکِر۔ دوٚپُن، بوزناو جاپانَس پٮ۪ٹھ مضموٗن اَکھ۔ دوٚپنہٕ، مےٚ ہا دوٚپُس، دوٚپمَس، جاپانٕکۍ لُکھ حظ چھِ واریاہ اَصٕل، مگر تِمَن چھےٚ پرٛابلِم اَکھ، تِم نا اوٗنٹ کھٮ۪ونٕے۔ اوٗنٹ حظ چھُ ریگِستانُک واریاہ طاقتور جانوَر۔ سُہ حظ چھُ أکِس ہفتَس روزان آبہٕ وَرٲے زِندٕ۔ تٔمِس حظ چھِ عربٕکۍ لُکھ واریاہ پَسنٛد کَران۔ ہا، ژٕ چھُکھا پاگل گوٚمُت؟ ہتا۔